ایک حدیث مجھے چاہیے، میں چیلنج کے ساتھ کہتا ہوں۔ اکھ حدیث دِیِو مےٚ گواہ، رسول تاجدارن چھُ ووٚنمُت تُہۍ کٔرِو رفع الیدین۔ ہاں، کوٚرُکھ۔ عبداللہ بن عمر چھِ روایت کران، بخاری مسلمس منٛز چھُ حدیث۔ مےٚ ہسا وُچھ نبی پاک رفع الیدین کران۔ مگر مےٚ ؤنۍ تو، نبی تاجدارن چھا ووٚنمُت کُنہِ جایہِ تُہۍ کٔرِو رفع الیدین؟ اَسہِ چھِ وَنان، ہے، نبی کریٖمن چھا ووٚنمُت تُہۍ ؤنِو میٖلاد؟ اَہَن، یہِ ما چھُ ییٚمی ژَولہِ وَسُن، ہُمہِ ژَولہِ تہِ وَسوس۔ تُہۍ یہِ کران چھِو، یہِ چھا نبی تاجدارن ووٚنمُت؟ حنفیو، ہُشار گٔژھِو، بیدار گٔژھِو، تُہۍ چھِو وٮ۪رگلاوان سانٮ۪ن یِمن، خاص کر جوان لڑکن۔ ہاے مےٚ کر حدیث، بہٕ چھُس بباکہِ دۄہل چیلنج کران، ایک حدیث سے مجھے کوئی ثابت کر کے دکھائے کہ نبی تاجدارن دیُتا حکم تُہۍ کٔرِو رفع الیدین۔ کسی حدیث سے کوئی ماں کا لال ثابت کر کے نہ دکھائے گا۔ یہ میرا چیلنج۔ نمبر 1۔ نمبر 2، ؤنۍ تو مےٚ، اَسہِ چھِ کران سوال، صدیق اکبرن چھا میٖلاد منومُت؟ ژھٕنُن کالہٕ بۄن، رفیع صٲب دپان ٲسۍ صدیق اکبرن چھا منومُت؟ فاروق اعظمن چھا میٖلاد منومُت؟ ژھٕنُن کالہٕ بۄن۔ عثمان غنین چھا منومُت؟ ژےٚ چھُے نہٕ جوابٕے۔ شاہ ولایتن چھا منومُت؟ ژےٚ چھُے نہٕ جوابٕے۔ کر واپس جواب، دِ واپس جواب۔ دَپُس، ٹھیٖک چھُ۔ چلو، صدیق اکبرن منوو نہٕ میٖلاد، کیٛاہ فرق؟ مون مےٚ، یہِ چھُنہٕ ثٲبت۔ اچھا، مےٚ وَن تم، صدیق اکبرن چھا رفع الیدین کوٚرمُت؟ دِ سا ثٲبت کٔرِتھ میانہِ ٹۄپھِ۔ میں چیلنج کے ساتھ کہتا ہوں، ایک روایت سے ثابت کر کے دکھاؤ کہ صدیق اکبر نے رفع الیدین کیا ہے۔ دکھاؤ، کس حدیث کی کتاب سے مجھے دکھائے گا؟ دکھاؤ۔ اب ایسے ونان، ہم کسی کے ساتھ چھیڑتے نہیں ہیں، ہم کسی کے ساتھ چھیڑتے نہیں ہیں، چھیڑتے نہیں ہیں، لیکن جو چھیڑے گا اس کو چھوڑتے نہیں ہیں، جو چھیڑے گا اس کو چھوڑتے نہیں ہیں۔ یُس پتہٕ اورٕ دی زیٖر، تیٚلہِ چھِ اَسہِ تگان اینٹ کا جواب پتھر سے دینا، ہم کو آتا ہے۔ نعرہ تکبیر، نعرہ رسالت، مناظرہ اہل سنت، نعرہ رسالت۔ بہٕ چھُس نہٕ مخالفت واللہ کران، یہِ چھُ سمجھاوان۔ تۄہہِ چھُ سمجھاوان، تُہۍ چھِو یکدم واوِ رنٛگِس سۭتۍ ڈلان۔ ہے، ہُمے ووٚن، ہُمۍ چھا منومُت؟ اَہَن، دَپُس ژےٚ، رفع الیدین چھُ کران ہاتن، صدیق اکبرن چھا کوٚرمُت؟ دِن تٲرِتھ سُہ کرِ تمام ڈپارٹمنٹ جمع، گوٚو سُہ سالا أتھۍ سۭتۍ۔ کر تہٕ توٚتام ژٕ میٖلاد کیٛاہ کرکھ، سُہ کتہِ انہِ دٔلیٖل؟ عرب عجم پھیٖرِتھ۔ دوٚپُس، دِ آیہِ۔ کتھ چھا سمجھ یِوان؟ وَنہٕ دوٚپُس، فاروق اعظمن چھا کوٚرمُت؟ اَے زوٗ وَنہٕ۔ دوٚپُس، مےٚ ہاو عثمان غنیَن چھا کوٚرمُت۔ دوٚپُس، مےٚ ہاو شاہ ولایتن چھا کوٚرمُت۔ أسۍ ییٚلہِ کھسو یپٲرۍ، وٕنۍ گژھو ییٚتہِ پٮ۪ٹھ کویمہٕ تام، ٹاٹا گاڑِ منٛز گژھان سوار۔ صدیق اکبر چھا ٹاٹا گاڑِ کھوٚتمُت؟ ہتا تیٚلہِ نے ٹاٹا گاڑِ ٲس۔ کتھ چھا سمجھ یِوان؟ بس سُہ چھُ گژھان ہینگ۔ ہے، فاروق اعظم چھا لوڈ کیریئرس کھوٚتمُت؟ ٹاٹا بس، دوٚپ، ہتا یارا، تَمہِ دۄہ نے اوسُے۔ ژےٚ یہِ سوال چھُکھ بٔلۍ کران۔ وۄنۍ ما چھُ أمۍ سۭتۍ، وٕچھ حظ، یاد سمجھزیو۔ ما چھُ ثٲبت۔ پٔکِو وۄنۍ۔ بہٕ پرٛژھا وۄنۍ پننِس أمِس بٲیِس، دَپَس، ژٕ کیٛازِ کران؟ ژٕ کیٛازِ؟ دَپان، مولوی صٲب۔ یِمے دِوان اورَے اَسہِ اصوٗل۔ مولوی صٲب، صدیق اکبر کٔرتن یا مت کٔرتن، فاروق اعظم کٔرتن یا مت کٔرتن، یِم حظ چھِ مےٚ سۭتۍ معاملہٕ پیش آمٕتۍ۔ فاروق اعظم کٔرتن یا مت کٔرتن، عثمان غنی کٔرتن یا مت کٔرتن، کانٛہہ صحابی کٔرتن، مگر اَسہِ چھَنہ ڈائریکٹ نبی پاکس نِش ثٲبت تٔمۍ چھُ کوٚرمُت۔ وۄنۍ کٔرتن کانٛہہ یا مت کٔرتن، اَسہِ چھِ اگرِ پٮ۪ٹھے معلوم۔ بہٕ دَپس، زُو وَندَے۔ زُو وَندَے یہِ اصوٗل دِنس، تیٚلہِ چھُسے بہٕ تہِ وَنان۔ صدیق اکبر میٖلاد منٲوتن یا مت منٲوتن، فاروق اعظم میٖلاد منٲوتن یا مت منٲوتن، عثمان ذوالنورین میٖلاد منٲوتن یا مت منٲوتن، حضرت شاہ ولایت میٖلاد منٲوتن یا مت منٲوتن، کانٛہہ صحابی منٲوتن، اَسہِ تہِ چھُنہ ڈائریکٹ نبی پاکس نِش ثٲبت، تٔمۍ چھُ پنُن میٖلاد یاد کوٚرمُت۔ اَسہِ تہِ چھِ اگرِ پٮ۪ٹھے یہِ ثٲبت گژھان، حضوٗرو چھُ پنُن میٖلاد یاد کوٚرمُت۔ نعرہ تکبیر، نعرہ رسالت، آل جموں و کشمیر تحریک صوت الاولیاء، جشن عید میلاد النبی کانفرنس، ہم سبھی کے، نعرہ رسالت۔ ییٚلہِ ژےٚ چھُے سند، اسہِ چھُنہ سنت کینٛہہ؟ دپان یُس کٲنٛسہِ نبی سُنٛد سنت کانٛہہ زندٕ کرِ، تٔمِس چھُ 10 ثواب زیادٕ۔ بہٕ چھُسے دپان یِم 10 ثواب گٔیی ژےٚ، مگر بہٕ کرٕ نبی سُنٛد یہِ اکھ سنت جواب۔ ہاں، مےٚ دیُت محبتُک اظہار کرنہٕ۔ نبیَن چھُ پنُن میٖلاد دۄہ یاد کوٚرمُت، بہٕ تہِ کرس یاد۔ آز چھُ گاٹہٕ کیو یاد کوٚرمُت یتھ مٲدانس منٛز، از یِمو کوٚر اسہِ سنتس پٮ۪ٹھ عمل۔ ٹھیٖک چھا؟ چھا حض کِنہٕ نہ؟ وۄنۍ چھُ سوال گژھان، مولوی صٲب، مولوی صٲب، تِمو چھُنہ ژٔنٛدٕروارِ دۄہ منومُت، بیٚیہِ چھُنہ تِمو روزٕ تھٲومٕتۍ، ژٕ کیٛازِ چھُکھ نہٕ روزٕ تھاوان؟ دوٚپُس، ٹھیٖک چھُ۔ نبی تاجدارن ما منوو ژٔنٛدٕروارٕے یوت؟ تٔمۍ ما منوو یِتھ کٔنۍ؟ دوٚپُن حض، یِتھ کٔنۍ چھا ثٲبت، یِتھ کٔنۍ تُہۍ چھِو ژےٚ کٔرِتھ لُکھ جمع گاٹہٕ کِس عیٖدگاہس منٛز؟ امہِ برونٛٹھ مثال، انجمن تبلیغ الاسلام چھِ جمع کران، تُہۍ چھِو جمع کران، اتھ چھا دٔلیٖل؟ سُہ اوس روزٕ تھٲیِتھ تھاوان۔ دوٚپُن، بہٕ دِمے دٔلیٖل۔ نبی تاجدار اوس لُکن جمع کران، پتہٕ میٖلاد پران۔ کھول مشکوٰۃ شریف، صفحہ نمبر 513، ورق نمبر 257، سطر نمبر 13، 14، 15، 16۔ باب فضائل سید المرسلین۔ یہِ حدیث چھُے مسند امام احمد، عربی پٲٹھۍ جلد نمبر 4، صفحہ نمبر 127 تا 128۔ یہِ حدیث چھُ المستدرک علی الصحیحین، عربی پٲٹھۍ جلد نمبر 2، صفحہ نمبر 556۔ یہِ حدیث چھُ بیہقی شریف شعب الایمان، عربی پٲٹھۍ جلد نمبر 2، صفحہ نمبر 134۔ یہِ حدیث چھُ علامہ امام قسطلانین المواہب اللدنیہ اندر۔ یہِ حدیث چھُ حضرت علامہ امام جلال الدین سیوطی علیہ الرحمہ، أمۍ چھُ الخصائص الکبریٰ اندر۔ یہِ حدیث چھُ امام بخاری رحمۃ اللہ تعالیٰ علیہ التواریخ الکبیر، التواریخ الصغیرس منٛز یہِ حدیث درج کوٚرمُت۔ یہِ چھُ مولوی اشرف علی تھانویَن نشر طیبس منٛز بیان کوٚرمُت۔ سبحان اللہ، نعرہ تکبیر، نعرہ رسالت، نعرہ رسالت۔ فیاض صٲب قدم بڑھاؤ، فیاض صٲب قدم بڑھاؤ۔ آل جموں و کشمیر تحریک صوت الاولیاء، نعرہ رسالت۔ بہرحال دپان حض، مولانا سرفراز احمد نورانی صٲبس یی نہٕ پتہٕ ٹایم کینٛہہ، داودی صٲب چھُ پکان۔ مےٚ باسان، وۄنۍ کرو اختتام۔ کیٛازِ یہِ چھُ وُنہِ چھُ، اگر بہٕ زیٹھِ اوس، وُنہِ چھِ یتھ منٛز سیو واریاہ، تُہۍ اوسوٕ تۄہہِ واریاہ بوزُن۔ مگر وۄنۍ کرٕ بہٕ کُنہِ ساتہٕ بیان، پتہٕ بُلٲیِو وُنہِ کُنہِ ساتہٕ، بیٚیہِ ساتہٕ تھاوہو۔ ٹھیٖک چھا؟ انشاءاللہ۔ مےٚ اوس سُے دیُت مےٚ کینٛہہ انعام تھاے کرناے۔ کتھ چھےٚ سمجھ یِوان؟ وۄنۍ یہِ حدیث بوزوٕ یوت، بہٕ کرٕ اختتام۔ یِہوٚے یوت حدیث کرون تۄہہِ بیان۔ حدیث پاکس چھُ راوی حضرت عرباض بن ساریہ۔ دپان نبی تاجدار آو اکہِ دۄہ کھٔتۍ ممبرس پٮ۪ٹھ۔ امہِ برونٛٹھ چھُ لیوٗکھمُت علامہ امام جلال الدین سیوطی علیہ رحمہ۔ امی ہوت چھُ لیوٗکھمُت۔ دپان حضورس نِش آے صحابن ہٕنٛز جماعت اکھ۔ دوٚپُس، یا رسول اللہ، اسہِ بوزناو تہٕ پننِس ذاتس متعلق کینٛژھا۔ کینٛژھا بوزناو پننِس ذاتس متعلق۔ یِمن اوس خۄش لگان نبی سُنٛد تہِ بوزُن، اَہنٛدی زبٲنۍ بوٗزُکھ توحیٖد تہِ، اَہنٛدی زبٲنہِ مُبارکہٕ سۭتۍ بوٗزُکھ نمازِ مُتعلق تہِ، قرآنس مُتعلق تہِ، زکاتس مُتعلق تہِ۔ اَمی زبٲنہِ مُبارکہٕ سۭتۍ اوسُکھ خۄش لگان، أسۍ بوزو نبی سٕنٛدۍ تعریٖف، کمال، عظمت تہٕ شان، تھزر تہٕ بجر۔ اوے دوٚپ مےٚ، اَسہِ بوزناو کینٛژھا۔ قسم با خدا، علامہ امام جلال الدین سیوطی علیہ رحمہ لیکھان الخصائص الکبریٰ منٛز، حضورو فرموو، پٔکِو مسجد منٛز۔ آے وۄنۍ۔ وۄنۍ گٔے نا لُکھ جمع۔ حضور آے، راوی کران بیان۔ فقام علی المنبر۔ حضور آو ممبرس پٮ۪ٹھ، گٔے جلوٕ گر۔ گۄڈٕنِچ کتھ، لُکھ گٔے جمع۔ یِتھ کٔنۍ گاٹہٕ کیو چھُ جلسہٕ کوٚرمُت۔ بہٕ چھُس ممبرس پٮ۪ٹھ بلا تشبیہ بولان۔ داودی صٲب بولہِ، سرفراز صٲب بولہِ۔ بلا تشبیہ کٔرۍ لُکھ نبی کریمن سٲری جمع، سٲری لُکھ آے۔ دپان مسجد نبوی آیہِ کھچا کھچ۔ ہاں، لُکھ گٔے مجلس منٛز جمع، حضور آے، گٔے جلوٕ گر یتھ پٮ۪ٹھ۔ وٕچھ گۄڈٕنِچ کتھ کیٛاہ وَنان۔ قال إني عند الله مكتوبا خاتم النبيين، إن آدم لمجندل في طينته۔ دوٚپُکھ، بابا اوسُس تیٚلہِ خۄدایس نزدیٖک خاتم النبی لیکھِتھ، ییٚلہِ آدم اوس میٚژِ درمیان۔ اللہ، اللہ، یہِ ترٛٲو رسول تاجدارن تِمن حضراتن چپاتھ۔ کمن حضرات؟ ہُتھ پٲٹھۍ نہٕ، سۄ بے ادبی کرٕ نہٕ بہٕ۔ کٲشِر پٲٹھۍ یِم ونان نبی بنیو 40 وُہرۍ بعد نبی۔ یہِ ؤژھ تِمن چپاتھ۔ حضورو فرمو، بہٕ اوسُس تیٚلہِ تہِ نبی، گٔیے کتھا، خاتم والنبی لیکھِتھ۔ خۄدایس نظرِ ییٚلہِ آدم اوس أڑ رٔنۍ درمیان۔ ژٕ کتھ زمانس منٛز چھُکھ بسان؟ کتھ دُنیاہس منٛز چھُکھ بسان؟ کۄس غلط گایڈنس چھِ پنٕنۍ مولوی کران؟ 40 وُہٕرۍ بعد، 40 وُہٕرۍ بعد کوٚر تٔمۍ پتہٕ، چھُ صحیح جامع ترمذیُک حدیث۔ حضورو فرموو، بہٕ اوسُس تیٚلہِ تہِ نبی، ییٚلہِ آدم روحس تہٕ جسمس درمیان اوس۔ یہِ تُہۍ تہِ چھِو پران، اُکُن چھو نا یادٕے، یہِ کیٛاہ چھِ أسۍ پران؟ یہِ لہرٕے ہوت ترٛاوان۔ کتھ چھا سمجھ یِوان؟ یہِ بوٗزِو، میانیو عزیزو، میانیو دوستو۔ دوٚپ، بہٕ اوسُس تیٚلہِ تہِ خاتمن۔ تیٚلہِ حض ؤنِو، میانہِ کَن چھُو خۄدا۔ یہِ کٕمن پران نبی پاک واز؟ آے زُو وندو، کٕمن؟ صاحب صٲب کتہِ جمع؟ رسول کائنات کتہِ کران بیان؟ ممبرس پٮ۪ٹھ۔ وۄنۍ چھا صاحب صٲب بوزان میلادُک واز کِنہٕ؟ وٕچھ کیٛاہ ووٚنکھ۔ وۄنۍ فرمونکھ، واراہ بوٗزِو۔ دعوت ابراہیم۔ بہٕ چھُسو ابراہیم سُنٛد دعا۔ شاباش، ابراہیم سُنٛد۔ و بشارت عیسیٰ۔ بہٕ چھُسو عیسیٰ سٕنٛز بشارت۔ اگر تۄہہِ دۄنوٕنی مُتعلق تصدیق آسہِ کرٕنۍ، تُہۍ کھوٗلِو گۄڈٕنیتھ، بہٕ چھُس ابراہیم سُنٛد دعا۔ سورہ بقرہ آیت نمبر 129، ییٚلہِ حضرت ابراہیمن دعا کوٚر، کیٛاہ دوٚپُن؟ ربنا وابعث فیہم رسولا۔ حضورو فرموو، بہٕ چھُس سُے دعا۔ یہِ اوس مے مُتعلق کران ابراہیم میون جد اعلیٰ۔ و بشارت عیسیٰ، بہٕ چھُسو عیسیٰ سٕنٛز بشارت۔ یعنی کۄس بشارت؟ سورہ صف کھوٗلِو، آیت نمبر 6۔ ییٚلہِ عیسیٰ اوس ونان قومس، بہٕ دِمو تۄہہِ تٔمِس نبی سٕنٛز خوشخبری، من بعدی، یاتی من بعدی اسمہ احمد، یُس مےٚ پتہٕ یی ناو آسٮ۪س احمد۔ نبی تاجدار چھُ پننٮ۪ن صاحب صٲبن یہِ ونان۔ وۄنۍ ووٚنکھ، وٕچھِو، وۄنۍ ووٚنکھ اصل پوینٹ۔ ورؤیا امی التی رأت حین وضعتنی۔ بہٕ چھُس پننہِ ماجہِ ہُنٛد سُہ خواب، سُہ خواب، حین وضعتنی، یُس تٔمۍ میانہِ زٮ۪نہٕ وِزِ وُچھ، میلاد وِزِ وُچھ۔ نبی تاجدار چھُ پانہٕ کران پننٮ۪ن صحابن میلاد بیان۔ بہٕ چھُس پننہِ ماجہِ ہُنٛد سُہ خواب، یُس تٔمۍ میانہِ زٮ۪نہٕ وِزِ وُچھُن کیٛاہ، قد خرج لہا نور۔ تٔمۍ ہسا وُچھ اکھ نوٗر نیران، اضاء لہا منہ قصور الشام۔ ییٚمۍ مُلکِ شارٕکۍ دیوار چمکٲے۔ تَلہٕ حض مےٚ ؤنۍ تو، یہِ نَے نبی تاجدار پننٮ۪ن صحابن منٛز میلادٕچ کتھ کران، میلادُک واز پران، میلاد بیان کران۔ وۄنۍ چھِ یِتُے ہوت فرق، وٕنکٮ۪ن چھُ یِمو لیوٗکھمُت میلاد النبی کانفرنسُک بینر۔ تمہِ ساتہٕ اوس نہٕ بینر کینٛہہ۔ أسۍ چھُ ہُہ تہِ تھوٚومُت، ہوٚتٮ۪تھ تھوٚو کواکی بادس منٛز میلاد النبی کانفرنس۔ تمہِ ساتہٕ ٲسۍ نہٕ یِم کینٛہہ۔ کتھ چھےٚ سمجھ یِوان؟ مگر واز اوس سُے، مقصد اوس سُے، صرف بدلیو۔ تمہِ ساتہٕ اوس ونن وول پانہٕ نبی تاجدار، بوزن وٲلۍ ٲسۍ صحابہ کبار، مسجد ٲس مسجد نبوی، زمانہٕ اوس زمانہ نبوی۔ از گٔے یِژٕے ہوت فرق، ونن وول چھُس بہٕ گۄناہگار، یا چھُ میون امیر اعلیٰ داودی صٲب، نتہٕ چھُ سرفراز صٲب، نتہٕ چھُ بدل کانٛہہ صٲب، نتہٕ اوس مولانا مشتاق احمد خان صٲب، نتہٕ اوس شہید ڈاکٹر قاضی نثار صٲب۔ اور بولن وٲلۍ ٲسۍ وٕنکٮ۪ن أسۍ، مگر بوزن وٲلۍ چھِو تُہۍ۔ مسجد اوس تمہِ ساتہٕ مسجد نبوی، اور وٕنکٮ۪ن چھِ تُہنٛز مسجد یا تُہنٛد جلسہٕ گاہ یا تُہنٛد عیٖد گاہ۔ اور تمہِ ساتہٕ ٲسۍ واریاہ بوٗزِو زمانہ نبوی، از چھُ ٲخر زمان۔ فرق گٔے یِژٕے ہوت، ونن وول بدلیو، بوزن وٲلۍ بدلے، مسجد بدلے، زمانہٕ بدلیو۔ ٹاپک اوس تمہِ ساتہٕ تہِ سُے، ٹاپک چھُ وٕنکٮ۪ن تہِ سُے۔ نعرہ تکبیر۔ وۄنۍ چھُ بینر، بینر کھوٚت نہٕ کینٛہہ۔ وۄنۍ چھِ أسۍ دپان، ہے، ژےٚ کیٛازِ کھولُتھ میلاد النبی بینر؟ بہٕ چھُس دپان، ژٕ کیٛازِ چھُکھ کھالان سیرت النبی بینر؟ اتھ دِ دلیل۔ کتھ مجلس منٛز اوس نبی تاجدار سیرت النبی کھالان؟ یِمو کوٚر اوترٕ استقبال رمضان کانفرنس۔ یِہِنٛدۍ بٔڑۍ مولوی ٲسۍ آسان تتہِ۔ بہٕ دپس، أکِس حدیث سۭتۍ دِ ثٲبت، نبی سٕنٛدِ زمانہٕ اوسا آسان استقبال رمضان کانفرنس؟ یہِ چھا کُنہِ جایہِ حدیثٕے ثٲبت؟ نزول قرآن کانفرنس۔ تلہ مےٚ دِ تتہِ چھا اکہِ حدیثٕے ثٲبت کٔرِتھ؟ افطار پارٹی۔ تلہ یہِ افطار پارٹی ہا مےٚ کتہِ چھُ؟ ژےٚ منایتھ، یہِ چھا میلاد النبیَسٕے ہوت اعتراض؟ خدا جب دین لیتا ہے تو عقلیں چھین لیتا ہے۔ کٔرِو سوال۔ تُہۍ چھِو حنفی، تُہۍ چھِو شۄنٛگِتھ، تُہۍ چھِو اَتہِ سڑکہِ پٮ۪ٹھ کانٛہہ جوان کران سوال۔ تو ژےٚ چھے تیٖژ دلیل، سٹرانگ دلیل۔ گرٕ گگُر ژانیا پرٕ گگرس لاٹ، پرٕ گگُر ژانیا گرٕ گگرس لاٹ۔ یعنی مطلب ژےٚ چھے دلیل، ژےٚ چھُے دلائلن ہُنٛد انبار، ژےٚ چھے بنیاد، ژےٚ کُس کری اعتراض؟ مگر ژٕ چھُکھ نہٕ ہُشار گژھان۔ ژےٚ کتھ چھے دلیل ضروٗرت؟ ژےٚ چھے ونان، ہے، کتہِ چھے میلاد النبی؟ دوٚپُس، ہتا یارٕ، ہا، مےٚ کتہِ چھِ سیرت النبی صاحبو ونان؟ ختمِ نبوت، آز چھِنہ جشنِ دستار بندی گژھان پرٛٮ۪تھ کُنہِ دارن۔ دوٚپُس، تَلہ ہاو کتہِ؟ توٚتام دپان، ہے، دستار نہٕ کُنی، وۄنۍ چھِ یِہِنٛدۍ مولوی تہِ گنٛڈان، تِمن تہِ گنٛڈان۔ توٚتُے واتِو، توٚتُے چھُ واتُن۔ کتھ چھا سمجھ یِوان؟ توٚتام ٲسۍ تِمے مولوی کران دستارن مخالفت۔ وۄنۍ ییٚلہِ پننیو گوٚنڈُکھ نا، دپان، یہِ چھُ سنت۔ ہتو أسۍ تہِ ٲسۍ ونان، یہِ چھُ سنت۔ یہِ تُہُنٛد سنت چھا الگ؟ اللہ تعالیٰ دِیِنو سمجھنُک توفیق۔ میلاد مناوُن چھُنہٕ گۄناہ، میلاد مناوُن چھُ محبتُک اظہار۔ اتھ چھِ دلیل۔ ونُن اوس واریاہ، چلو بہٕ چھُس سُہ ترٛکونٕے، مگر یاد تھٲیزیو، الحمدللہ، از یہِ گاسہٕ کیو مسلمانو، صوت الاولیاء، انجمن تبلیغ الاسلام، دعوت اسلامی، سٲری اعتقاد یِمو از یہِ منومُت، یہِ چھُ برحق، اتھ ٲسِو ساتھ دِوان، انشاءاللہ یہِ روزِ جٲری تہٕ سٲری۔ مگر سۭتۍ سۭتۍ أسۍ گژھو نہٕ صرف میلاد مناوٕنۍ کینٛہہ، أسۍ گژھو حضوٗرن ہٕنٛدِس سیرتس پٮ۪ٹھ عمل کرٕنۍ۔ یہِ چھُ اہل سنہ والجماعتُک پیغام، میلاد منٲیِو، سیرت اپنٲیِو۔ جوانو، اسہِ چھُ پام یِوان اگر ژٕ چرس چکھ، اسہِ چھُ پام یِوان اگر ژٕ شراب چکھ، اسہِ چھُ پام یِوان اگر ژٕ پارکن منٛز لُکن ہٕنٛزن لڑکین سۭتۍ ننگہٕ ناچ تہٕ بیٚیہِ آسکھ تِمن سۭتۍ آبہٕ لڑٲے کران۔ ییٚتہِ منایکھ میلاد، تتھ چھُے نہٕ میٲنِس صف نمبر، ژٕ چکھ ہوٚتٮ۪تھ چرس، تتھ چھُے نہٕ میٲنِس صف نمبر، ژٕ نژکھ ہوٚتٮ۪تھ لُکن ہٕنٛز لڑکی سۭتۍ، پتہٕ دپکھ بہٕ چھُس میلاد مناوان، اتھ چھے نہٕ دلیل، نہ چھُے صف نمبر، نہ باب نمبر، نہ سطر نمبر۔ یاد تھٲیزِ بس، سون پیغام چھُ یِہوٚے، میلاد منٲیِو، سیرت اپنٲیِو، عرس منٲیِو، مگر تعلیمات اولیاء، حضوٗرن ہٕنٛدِس سنتس پٮ۪ٹھ کٔرِو عمل۔ حقیقی اگر تۄہہِ نبیَس سۭتۍ محبت چھُو، تٔمِس سۭتۍ کٔرِو تیٚلہِ تِہنٛدٮ۪ن سنتن پٮ۪ٹھ عمل، پتہٕ منٲیِو میلاد، اتھ گژھِ نہٕ اعتراض کینٛہہ۔ اسہِ چھِ اعتراض تیٚلہِ گژھان، ییٚلہِ نہٕ أسۍ حضوٗرن ہٕنٛز سیرت چھِ اپناوان، ییٚلہِ نہٕ أسۍ سنتن پٮ۪ٹھ عمل کران، ییٚلہِ نہٕ أسۍ بُرٲیو نِش پنُن پان بچاوان۔ تحریک صوت الاولیاءُک پیغام، اہل سنت والجماعتُک پیغام چھُ یِہوٚے، میلاد منٲیِو، سیرت اپنٲیِو۔ اللہ تعالیٰ تھٲینو تۄہہِ تہِ سلامت، اسہِ تہِ سلامت۔ پروردگار سانٮ۪ن حالن پٮ۪ٹھ رحم، یتھ جماعتس پٮ۪ٹھ رحم۔ خدایا، یہِ کیٛاہ سا بیان کوٚر پروردگار، اتھ منٛز اوس نہٕ اسہِ